اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم اغفر لنا وارحمنا وعافنا واعف عنا في الدنيا والآخرة، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. بر محمد و آل محمد صلوات. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد الطيبين الطاهرين المعصومين، ولعنة الله على أعدائهم أجمعين إلى يوم الدين. اللهم اجعلنا من المتمسكين بولاية علي بن أبي طالب عليه السلام، من الفائزين المؤمنين. أما بعد، فقد قال الله تبارك وتعالى في فرقان المجيد وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم، فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. صلوات پٔرِو محمد۔ تۄہہِ سارنٕے بُزرگوارن چھُس شُکُر گُزار۔ تۄہہِ لٔجِو محنت تہٕ یوٚتام چھُو یِوان تہٕ یِم پھٕٹمٕتۍ کلمات چھِو بوزان۔ حالا أتھۍ پٮ۪ٹھ کوٚر ساروٕے پننہِ پننہِ حالہٕ شُکریہ، تہٕ مےٚ تہِ چھُ فرض بنان، بہٕ چھُس ییٚتہِ لۄکُٹ مۄکُٹ تُہُنٛد خٲدِم، مےٚ تہِ چھُ شُکریہ تۄہہِ بُزرگوارن ہُنٛد کرُن، انشاءاللہ۔ ییٚمۍ بُزرگوارن فرموو، ڈار صٲبس ضروٗری چھُنہٕ ناو ہیوٚن۔ بہٕ ییٚمہِ ساتہٕ گۄڈٕنیُک فاتحہ چھُس نا پران سارنٕے، مےٚ چھِ در نظر آسان سٲری تِم، بہٕ چھُس نہٕ ناو ہٮ۪نٕچ کوٗشِش کران۔ اگر انسان ناو ہیٚیہِ، یہِ چھُ ریاہس منٛز گژھان، ہیٚتہِ ہو۔ تَمے موٗجوٗب چھُس نہٕ بہٕ کٲنٛسہِ، نہ چھُس بہٕ کٲنٛسہِ عٲلمہٕ سُنٛدُے ناو ہٮ۪وان، نہ چھُس بہٕ کٲنٛسہِ طٲلبہِ علمہٕ سُنٛدُے ناو ہٮ۪وان، نہ چھُس بہٕ کٲنٛسہِ مُشخص شخصہٕ سُنٛد ناو ہٮ۪وان۔ مودبان چھُس تۄہہِ سارنٕے گُزٲرِش کران، تُہۍ ٲسۍزیو نہٕ پرواے بران۔ جان ڈار صٲبن چھُ تھوٚومُت یہِ صدقے جٲریہ پننہِ باپتھ تا قیامت۔ ژٕ فاتحہ پر تہٕ قیامت۔ ییٚتٮ۪تھ بسم اللہ کرنُے چھُ تٔمۍ سٕنٛدِ باپتھ اجرِ عظیٖم۔ اتھ کیٛاہ کران؟ ژٕ پر تہٕ فاتحہ یا مت پر، مگر مےٚ چھُ تَمہِ پتہٕ تہِ آسان نیتس منٛز، ییٚمہِ ساتہٕ بہٕ فاتحہ چھُس، بہٕ چھُس تمامن صلحن، یِم اساتیٖد چھِ، یِمن مومِنن مومِناتن ہُنٛد حق چھُ سانٮ۪ن گردنٮ۪ن پٮ۪ٹھ آسان۔ بہٕ چھُس گۄڈٕ تمامن ہٕنٛدۍ ناو سُے فاتحہ، مگر ناو چھُس نہٕ بہٕ ہٮ۪وان، یہِ تھٲیزیو ذہنس منٛز۔ کیٛازِ اگر انسان ریا کرِ، ہُہ دپہِ، "آ، وٕچھ سا، وٕچھ سا فلٲنی پوٚر"، گوٚو مےٚ گژھِ یہِ تھیوٚکُن۔ ہاں، کُنہِ ساتہٕ چھُ پٮ۪وان اظہار تہِ کرُن۔ یہِ چھُ ووت نہٕ مارُن کینٛہہ، اظہار تہِ چھُ پٮ۪وان کُنہِ ساتہٕ کرُن، تاکہِ باقین گژھِ تشویق۔ مےٚ اوس از ذہنس منٛز سُلہِ پٮ۪ٹھے، از کرو ننہِ وانہٕ سارنٕے بُزرگن ہُنٛد، کیٛازِ لُکن تہِ گژھِ تشویق، نا کیٛاہ تام چھُن۔ وۄنۍ اگر أسۍ اکہِ اکہِ ناو ہٮ۪مو، فلٲنۍ جناب سُنٛد، فلٲنۍ جناب سُنٛد، تیٚلہِ چھِنہٕ فاتحو تلے مۄکلو نہٕ أسۍ۔ کُلیات چھُس بہٕ ذہنس منٛز تھاوان، یِمو مومنیٖن مومنات، تتھ منٛز آکھ ژٕ تہِ، تتھ منٛز آو ڈار صٲب تہِ، تتھ منٛز آو ڈار صٲبُن مول موج تہِ، تتھ منٛز آو یِمو یتھ ترٛیش أنِکھ، کھٮ۪ن چٮ۪ن اوٚنُکھ، ذِکِر آے، بوزن آے، پرن وٲلۍ آے، بوزن وٲلۍ، اتہِ چھِ تمامن ہٕنٛدۍ ارواح انشاءاللہ یِوان۔ تہٕ تمہِ باپتھ گژھِ نہٕ غمگیٖن گژھُن، خۄدا چھُ نیتن وٕچھان۔ تتھ چھنہٕ سانٮ۪ن وننٕچ ضروٗرت کینٛہہ۔ بیٚیہِ یۄس زن تٔمۍ عملِ صالح چھےٚ کٔرمٕژ، ژٕ پر تہٕ یا مت پر، یی تہِ ییٚتٮ۪تھ اوٚش ترٛاوُن، تٔمِس چھُ پنُن اجر میلان۔ ژٕ صلوات سوزکھ، تٔمِس چھُ پنُن اجر میلان۔ ژٕ مرثی مِصرٕ پرکھ، تٔمِس چھُ۔ ییٚتٮ۪تھ کانٛہہ حدیث بوزِ، سُہ روزِ تتھ پٮ۪ٹھ عمل کران، تٔمِس چھُ پنٕنۍ اجر ہیوٚن۔ خۄدا صٲب چھُنہٕ بخیٖل چٲنۍ تہٕ میٲنۍ پٲٹھۍ کینٛہہ۔ ژٕ دپکھ، نہ حظ، یہِ گژھِ مےٚ یوت میلُن۔ خۄدا صٲبس چھُ پتہ کٔمِس کیٛاہ چھُم عطا، ییٚمہِ ییٚمہِ قٕسمہٕ چھےٚ۔ یہِ چھُ صدقے جٲری۔ ییٚلہِ تٔمۍ رضایہِ خۄدا باپتھ اوس کوٚرمُت، ادٕ چھِ وٕنکیٚنس لُکس 400 ییٚتٮ۪تھ آرام سان بیٚہوان۔ اگر نہٕ تٔمۍ تہِ رضایہِ خۄدا باپتھ آسہِ ہے کوٚرمُت، مُمکِن یتھ آسہِ ہے بارگاہے کُلُف۔ تتھ کیٛاہ ونو؟ یہِ ما چھُ ژےٚ تہٕ مےٚ تانٮ۪تھ۔ یہِ چھُ خۄدا وٕچھان دِلن کٔمۍ کمہِ نیتس چھُ تھوٚومُت صدقے جٲریہ۔ توے چھُ قرآنِ مجیٖد فرمان، "المال والبنون زینت الحیات الدنیا۔" یہِ چھُ زیٖنت اِنسان سٕنٛدِ، مگر تٔتھی وَنان بیٚیِس جایہِ، "یوم لا ینفع مال ولا بنون۔" اکھ دۄہ واتہِ، نہ لگٮ۪س تتہِ مال ضوٚرتھ، نہ لگٮ۪س تتہِ اولاد ضوٚرتھ۔ مگر سُے اولاد یُس زن اولادِ صالح آسہِ، سُے مال یُس زن صدقے جٲریَس منٛز آسن، سُے یوت مال، سُہ چھُ یِہوٚے مال۔ چاہے تٔمۍ یِنہٕ کہِ ذٔریعہٕ پنٕنۍ لٲج نہ سا دولت، سرکارس ہٮ۪ژ نہ، مگر ٲخٕر یہِ چھُ تٔمسٕے جنتیَس ڈیکس پیشٲنی لیکھِتھ، یہِ ہسا بنوو فلٲنۍ جنتی۔ پتہٕ کٔمۍ جنابن دیُت تعاوُن، سُہ چھُ خۄدا بہتر زانان، سُہ تہِ چھُنہٕ ژےٚ تہٕ مےٚ تانٮ۪تھ۔ خۄدا صٲب چھُ پرٛٮ۪تھ کٲنٛسہِ پنُن پنُن اجر، حالانکہ حق تہِ چھُ ژےٚ سۭتۍ، اکہِ ساتہٕ گوٚژھ یُن ناو تہِ ہٮ۪نہٕ۔ امہِ باپتھ چھُ، اگر مےٚ منٛز آسہِ کوتٲہی، تتھ چھُس معذرت منٛگان۔ امہِ باپتھ اگر کٲنٛسہِ منٛز آسہِ گوٚمُت، حالانکہ ناو گوٚو مٔشِتھ، حالانکہ تمہِ باپتھ چھُس معٲفی منٛگان۔ کیازِ ہیٚکہِ انسان، امہِ سۭتۍ چھُ تشویق تہِ گژھان۔ تہٕ بیٛاکھ صلوات آسو زِ محمد و آلِ محمد۔ تۄہہِ سارنٕے ہُنٛد شُکریہ کران، گۄڈٕ خۄدا صٲبُن، اہلِ بیت اطہارن، تمہِ پتہٕ تۄہہِ بُزرگوارن۔ تٔتھۍ سۭتۍ سۭتۍ آغہٕ صٲبُن شُکریہ، ییٚمۍ زن اجازت دیُت اسہِ بحیثیتِ متولی مسئلہ شرعی ظٲہرن، تٔمۍ سٕنٛدِس صدارتس تل چھُ آسان، ییٚلہِ تٔمۍ اجازت دیُت، ادٕ ہیٚکۍ أسۍ ییٚتٮ۪تھ بِہِتھ تہٕ ادٕ ہیوٚک اسہِ استفادٕ کٔرِتھ۔ تٔمِس بُزرگوار سُنٛد تہِ چھُ شُکریہ ادا کران، کیازِ تٔمۍ سٕنٛدے بُزرگی سۭتۍ ہیٚکۍ أسۍ ییٚتٮ۪تھ جمع گٔژھِتھ، ییٚلہِ تٔمۍ اجازت دیُت۔ تٔمۍ سُنٛد تہِ شُکریہ ادا کران۔ یِم زن انجمن شرعی کارکُن چھِ، پننہِ پننہِ حالہٕ اوس پرٛٮ۪تھ اکھا کران، تِمن جنابن ہُنٛد تہِ شُکریہ کران۔ یِم زن حضرات میڈیا وٲلۍ چھِ، یِمن ہُنٛد تہِ شُکریہ کران۔ پولیس والیو کٔر پنٕنۍ ذمہ دٲری ادا تہٕ تِمن ہُنٛد تہِ شُکریہ۔ ہیلتھ والیو کوٚر تہٕ تِہُنٛد شُکریہ، تہٕ بالخصوص میونسپلٹی والیو، یہِ زن تِمو بِچارو زحمت کٔر صبح پٮ۪ٹھ شام تانٮ۪تھ، یہِ حق آسہِ۔ کیازِ اگر یُس زن یۄس خرچی لٔج یپٲرۍ بوتلن ہٕنٛز صفٲیی کرنٕچ، تمہِ باپتھ چھُ سٮ۪ٹھاہ شُکریہ۔ اگر نہٕ تِم اتھ جان زُو کرہن فدا تہٕ ادٕ یہِ وۄکھناوہن، أسۍ آسہو نہٕ یِمو بوتلو تلے یلہٕ گژھان، یعنی واریاہ مُشکل ہٮ۪کہٕ ہن گٔژھِتھ۔ مگر أسۍ تہِ تِمن تمامن ییٚمہِ ییٚمہِ رنگہٕ پننہِ پننہِ حال کوٚر، خۄدا دِیَکھ پنُن جزا۔ مگر اسہِ تہِ چھُ بحیثیتِ انسان اسہِ تِمن شُکریہ ادا کرُن۔ توے فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وآلہ وسلم، یُس نہٕ انسان سُنٛد شُکریہ ہیٚکہِ ادا کٔرِتھ، سُہ کتہِ ہیٚکہِ پننِس خالق سُنٛد شُکریہ ادا؟ گوٚو، اسہِ چھُ فرضن زیٚوِ سۭتۍ ونُن، انشاءاللہ خۄدا پھُررٲیِن سارنٕے ییٚمہِ ییٚمہِ رضایہِ خۄدا باپتھ تۄہہِ عزادارن ہٕنٛز خدمت کٔر تہٕ خۄدا کٔرِنکھ زیادٕ زیادٕ توفیق عطا۔ پروردگار رٔچھنو تۄہہِ تہِ انشاءاللہ، تۄہہِ تہِ چھُس سٮ۪ٹھاہ شُکر گُزار۔ پھٕٹمٕتٮ۪ن یِمن کلماتن بوٗزِو، کن دِتِو، بڑٕ ادبہٕ سان، شورٕ روٚستُے، اَمی روٚستُے، بڑٕ ڈسپلنہٕ سان، امہِ باپتھ چھُس سٮ۪ٹھاہ سٮ۪ٹھاہ شُکر گُزار۔ تہٕ بقیت اللہ امام زمان علیہ السلام روٗزنو رٲضی تہٕ تُہنٛدٮ۪ن مُشکلن کٔرِن آسان۔ یِمو نظرِ نیاز روٗدۍ دِوان یا دِوان چھِ یا دِوان روزن، تِمن تمامن ہٕنٛدِ سلامتی باپتھ پٔرِو پانٛژھ صلوات انشاءاللہ۔ اللهم صل على محمد وآل محمد، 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 يا رب محمد وآل محمد وعجل فرجهم۔ بالخصوص ییٚمِس شہیٖد سٕنٛدِس میزٕ مہمان خانس پٮ۪ٹھ چھُ، یہِ چھُ مہمان خانہٕ أمۍ سُنٛدُے۔ أسۍ چھِ أمۍ سٕنٛدِس دستارخانس پٮ۪ٹھ یہِ استفادٕ کران تہٕ بالخصوص أمِس شہیٖد بُزرگوار سٕنٛدۍ ناو پٔرِو بارِ دیٖگر ثواب۔ الفاتحہ۔ بسم اللہ۔ الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک نعبد و ایاک نستعین، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له۔ بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ پروردگار عالمینس کُن شکر بجا اننہٕ پتہٕ مختصراً کینٛہہ کلمات انشاءاللہ، کیازِ ٲخری مجلس چھِ، از کرو وداع۔ یِمن 14 شبن، یِم زن 1444 14 شب ییٚتٮ۪تھ اَسہِ گُزٲرۍ، ییٚمِس شہید بُزرگوار سٕنٛدِس دسترخوانس پٮ۪ٹھ، انشاءاللہ خدا کٔرِن تُہُنٛد یہِ سمُن قبوٗل۔ یۄس آیہِ کریٖم تلاوت کٔرٕم، خداوند کریٖمن فرموو، یا ایھا الذین آمنوا، اے تِمو لُکو یِمو زن ایمان چھُ اوٚنمُت، اطیعوا اللہ، خدایہِ سٕنٛز کٔرِو اطاعت، و رسول سٕنٛز اطاعت کٔرِو، اولی الامر منکم۔ فإن تنازعتم فی شیء، اگر تۄہہِ منٛز کُنہِ ساتہٕ نیاے تہٕ فتنہٕ وۄتھِ، فردوہ الی اللہ و رسول، فوراً ٲسۍزیو گژھان رسول خدایہِ سٕنٛدِس دربارس منٛز یا جانشین پیغمبرن ہٕنٛدِس دربارس منٛز، تٔتھی ٲسۍزیو تِم قضیہِ حل کران۔ ان کنتم تؤمنون باللہ، اگر تۄہہِ پٔزۍ پٲٹھۍ آسیو خدایس پٮ۪ٹھ ایمان اوٚنمُت، تیٚلہِ گٔژھِو تُہۍ رسول خدایہِ سٕنٛدسٕے دربارس منٛز، تمہِ نٮ۪بر نیٖرِو نہٕ۔ خدا صٲب صاف پٲٹھۍ ونان، ییٚلہِ تۄہہِ کُنہِ چیٖزس منٛز نیاے تہٕ فتنہٕ وۄتھِ، فوراً ٲسۍزیو کران خدایہِ سٕنٛزِ کِتابہِ کُن رجوع۔ تمیُک ونن وول چھُ جناب رسول خدا صلی اللہ علیہ وسلم۔ رسول خدایَن صلی اللہ علیہ وسلم تھٲے پنٕنۍ وصی جانشین، وصی جانشینو تھٲے پنٕنۍ مراجع، مراجعو تھٲے پنٕنۍ شٲگِرد، یِمن زن پننِس محضرس منٛز تربیت دِژٕکھ، فرماوان، یِمن کُن ٲسۍزیو رجوع کران۔ ان کنتم تؤمنون باللہ، اگر تۄہہِ پٔزۍ پٲٹھۍ آسیو خدایس پٮ۪ٹھ ایمان اوٚنمُت، والیوم الآخر، بیٚیہِ قیامت کِس دۄہس پٮ۪ٹھ، ذالک خیر و احسن تأویلا، یہِ چھُ تُہنٛدِ باپتھ بہتر۔ یِم کتھٕ ترنَے ژےٚ فِکرِ مگر مرنہٕ پتہٕ۔ مگر وٕنکیٚنس ییٚلہِ أسۍ وٕچھان چھِ، وٕنکیٚنس چھِنہٕ سٲنۍ جوانہٕ اتھ پٮ۪ٹھ کمٕے پہمتھ عمل کران۔ حالانکہ بہٕ ونس کُلیات، کُلی کتھ۔ ییٚمہِ ساتہٕ تہِ از نیاے تہٕ فتنہٕ چھِ آسان، از چھِ فوراً عدالتس پٮ۪ٹھ گژھان۔ مگر یِم تہِ اہلِ بیتن ہٕنٛدۍ مانن وٲلۍ آسن، کُلی حکم چھُ حضرت صادق علیہ الصلوۃ والسلام۔ مےٚ کوٚر راتھ تہِ عرض، اگر بہٕ لباس لاگہٕ، یہِ تہِ ووٚن مےٚ امام صادقن، کُس لباس لٲگۍ، کُس چھُ چانہِ باپتھ حلال، کُس چھُ چانہِ باپتھ حرام، کُس چھُ چانہِ باپتھ مکروہ۔ یِہوٚے امام صادق علیہ الصلوۃ والسلام فرمان، بوٗٹھ تہِ کُس لاگکھ؟ یِہوٚے حضرت صادق علیہ الصلوۃ والسلام، ییٚلہِ خدایَن یِمن یاد دیُت، ادٕ دیُت اَسہِ یِمو یاد۔ ادٕ دوٚپُکھ، کُس غذا چھُ تُہنٛدِ باپتھ حلال، کُس چھُ تُہنٛدِ باپتھ حلال، کُس چھُ تُہنٛدِ باپتھ نجس، کُس چھُ تُہنٛدِ باپتھ پاک۔ تمام چیٖز تھٲیِکھ بیان کٔرِتھ۔ گوٚو، ییٚمہِ ساتہٕ پرٛٮ۪تھ کُنہِ چیٖزُک نظم دیُت اہلِ بیت اطہار علیہ السلامو، یِمن فتنن تہٕ فسادن ہُنٛدِ فٲصلُک نظم تہِ دیُت اہلِ بیت اطہار علیہ السلام۔ راتھ وٲتۍ أسۍ اتھ جایہِ تانٮ۪تھ کہِ یِم علماء چھِ، یِم چھِ امیٖن، یِم چھِ پیغمبرن ہٕنٛدۍ الفقہاء امناء الرسل، یِم چھِ پیغمبرن ہٕنٛدِس تِمن کتھن ہٕنٛدۍ امانت در، یِم زن اسہِ تام واتناوان چھِ۔ ما لم یدخلوا فی الدنیا، ییٚلہِ نہٕ یِم فقیہ دُنیا پرستی کُن آسن گٔمٕتۍ رٲغب، فاذا فعلوا ذلک، ہورے دِوان قانوٗن، اگر یِم دُنیاہس کُن زیادٕ مٲیِل گوٚو یِم فقہا، فاحذروہم علی دینکم، تیٚلہِ ٲسۍزیو پنُن دیٖن، ٲسۍزیو نہٕ تیٚلہِ یِمن نِش رٹان، تیٚلہِ ٲسۍزیو پنُن پان بچاوان۔ گوٚو، قانوٗن الہی چھُ اورے۔ فقہا چھِ امناء الرسل، یِم چھِ امانت دار رحمت للعالمین، پیغمبرن ہٕنٛدٮ۪ن نورانی کلماتن ہٕنٛدۍ۔ یِمن چھُ لُکن تام واتناوٕنۍ تِم کلمات۔ وۄنۍ اگر تۄہہِ باسیو یِم چھِ امانت، وۄنۍ ہا گٔے یِم دُنیا پرستی، یِمن نہ چھُنہٕ وۄنۍ امانت دٲری سۭتۍ کِہیٖنۍ۔ یِم ہا چھِ اتھ کلمس پننہِ دُنیا باپتھ استعمال کران۔ کیازِ آز چھُ الحمدللہ دوٗرِ فِکرِ تران، کُس چھُ پننہِ باپتھ استعمال کران، کُس چھُ دیٖنہٕ باپتھ استعمال۔ یہِ چھُ آز آشکار، آز چھِنہٕ زیادٕ چھان دٔسِل لاگنٕچ ضروٗرت کینٛہہ۔ آز چھِ الحمدللہ سٲری بالغ از لحاظِ فِکر۔ فِکرِ لحاظ چھُ دوٗرِ فِکرِ تران، کُس چھُ اتھ حدیثس پنُن تحلیل کران پننہِ ذاتہٕ باپتھ، کُس چھُس کران رحمت للعالمین سٕنٛدِ، یہِ زن پیغمبرن ووٚن۔ فرماوان، فاحذروہم عن دینکم۔ خبر یُتھُے باسے یہِ ہا چھُ دیٖنس پننہِ باپتھ استعمال کران، أمِس شخصس نِش ٲسۍ زِ پتھ روزان، پننِس دیٖنس ٲسۍ زِ رٲچھ کران، ایٖمانس پننِس ٲسۍ زِ، پتہٕ ٲسۍ زِ نہٕ تیٚلہِ أمِس نِش پیروی کران۔ یہِ چھُ پیغمبرن 1400 ؤری دیُتمُت۔ یَوٕ ووٚن مےٚ اکھ مسئلہ، واریاہن بُزرگوارن ہٕنٛدٮ۪ن ذہنن منٛز چھُ خلل پٲدٕ، یُس زن امام جواد علیہ السلام والسلامن یحییٰ بن اکثم رحمۃ اللہ علیہس کوٚرُن سوال۔ دوٚپنس، سۄ کۄس حظ زنان چھےٚ، یۄس زن صُبحٲے ٲس حرام، نمازِ پیشنس گٔے حلال، دِگرس گٔے حرام، شامنس گٔے حلال، خۄفتنس گٔے حرام، نصف شبس گٔے حلال تہٕ صُبحٲے گٔے حرام۔ یہِ چھےٚ کنیز، آز چھَنہٕ ییٚتہِ کنیز۔ کنیز چھےٚ یِوان مالس منٛز۔ ییٚمہِ ساتہٕ جنگ اوس گژھان کُفارِ مکن، کُفارن سۭتۍ، پتہٕ چھُ اَسہِ اکھ باب کنیزن ہُنٛد، غلامن ہُنٛد باب۔ پتہٕ ٲسۍ انان یِمن کٲفرن، ییٚلہِ کامیاب ٲسۍ گژھان مُسلمان، پتہٕ ٲسۍ کینٛہہ کنیز تہٕ کینٛہہ جوان پھسان کٲفِر ہٕنٛدٮ۪ن اتھن منٛز۔ پتہٕ ٲسۍ تِمن کٕنان۔ ییٚلہِ تِم کٕنہن، یُس تِمن مٔلۍ ہیٚیہِ، یہِ اوس تٔمۍ سُنٛد مال، یہِ اوس مالس منٛز شُمار گژھان۔ یہِ ٲس تٔمۍ سٕنٛدِ باپتھ آسان حلال۔ یِہوٚے اکھ کنیز ٲس أکِس مردس منٛز۔ یورٕ آو بیٛاکھ مرد، أمۍ ترٛٲو أمِس نظر۔ چھِ أمۍ سٕنٛدِ باپتھ حرام، ہُمۍ سٕنٛدِ باپتھ چھِ حلال، ییٚمۍ یہِ مٔلۍ ٲس ہیٚژمٕژ۔ مگر یُس اجنبی مرد آو، أمۍ ترٛٲو أمِس نظر، یہِ گٔے حرام۔ أمۍ ہیٚژ وۄنۍ مٔلۍ أمِس باپٲرِس، گٔے ییٚمہِ سٕنٛدِ باپتھ حلال۔ پتہٕ کٔرٕن در راہِ خۄدا آزاد، گٔے أمۍ سٕنٛدِ باپتھ بیٚیہِ أمِس مٲلکہٕ سٕنٛدِ باپتھ حرام۔ پتہٕ کوٚرُن أمِس سۭتۍ عقد، گٔے بیٚیہِ حلال۔ پتہٕ دیُتنس طلاق، گٔے بیٚیہِ حرام۔ پتہٕ کوٚرُن رجوع، کٔرٕن بیٚیہِ حلال۔ پتہٕ کوٚرُن ظِہار، دوٚپنس، "ژٕ چھکھ مےٚ ماجہِ ہٕنٛدِس پُشتس برابر۔" نعوذ باللہ۔ "ژٕ چھکھ مےٚ ماجہِ ہٕنٛدِس پُشتس برابر"، گٔے بیٚیہِ حرام۔ اتھ چھُ کفارٕ پٮ۪وان دیُن، یا چھُس پٮ۪وان اکھ غلام آزاد کرُن، نتہٕ چھُس پٮ۪وان 60 مسکیٖنن کھٮ۪ن چٮ۪ن دیُن، نتہٕ چھِس پٮ۪وان 2 رٮ۪تھ روزٕ تھاوٕنۍ۔ أمۍ دیُت اظہار، أمۍ تُل غلام، سُہ کوٚرُن آزاد، گٔے بیٚیہِ حرام۔ پتہٕ دیُتنس بیٚیہِ طلاق تہٕ گٔے بیٚیہِ حرام۔ یی چھُ مسئلہٕ، یہِ چھُنہٕ تیوٗت سخت کینٛہہ۔ ولی مےٚ زانیو نہٕ مُنٲسِب، مےٚ دوٚپ، تُہُنٛد ذہن گژھِ خلل۔ وۄنۍ کوٚر کینٛژھو بُزرگوارو أتھۍ پٮ۪ٹھ سوال، اَسہِ حظ روٗد ٹینشن، یہِ کۄس زنان چھِ؟ یہِ چھُنہٕ تیوٗت مسئلہٕ کینٛہہ، مگر امامن دیُت سوالس جواب۔ حتیٰ رسہِ رسہِ چھِ اہلِ بیت علیہ السلامو یِمن مسٲیلن جواب دیُت، مگر پرنٕچ چھےٚ ضروٗرت، مطالعہ کرنٕچ چھےٚ ضروٗرت۔ حتیٰ اولِ امامس پٮ۪ٹھ تا بٔہمِس امامس تام کم کم مسٲیل چھِ۔ حتیٰ خودِ رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس متعلق چھِ 4333 معجزٕ چھِ پیٚمٕتۍ ہاوٕنۍ جناب رسول خدا صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ کم کینٛہہ، مگر تٲریٖخس منٛز چھِ کٔژ تانٮ۪تھ وٕنکیٚنس؟ 3000 تہِ چھِنہٕ برابر۔ کیازِ کِتابن ہُنٛد یُس زن حدٕ کھۄتہٕ کِتابہٕ زاجکھ، نتہٕ آسہٕ اَسہِ 400 کِتابہٕ حدیثن ہٕنٛز، 400 کِتابہٕ۔ 400 پٮ۪ٹھ چھِ ژور کِتابہٕ کَرِمَژٕ پتہٕ علماہو جمع۔ تِم زاجکھ بغداد چہِ لایبریری منٛز۔ نار دِتُکھ تِمن یِم کِتابہٕ، نتہٕ ٲس تمامن اہلِ بیتن ہٕنٛدۍ احادیث۔ تُہۍ کٔرِو اندازٕ، امام محمد باقرن دِتۍ أکِس پننِس شٲگِردس 90,000 حدیث یاد، أکِس شٲگِردس۔ یہِ چھُنہٕ ضعیف ہیوٚن کینٛہہ۔ أکِس شٲگِردس دِتۍ 90,000 حدیث یاد۔ پتہٕ اوس یِوان در محضر امام محمد باقر، ووٚنمَے حظ جان، سیٖنہٕ حظ پھوٚٹُم، بوزٲنۍ نہٕ حظ کانٛہہ۔ دپان اوسُس، "فلٲنۍ باغس منٛز گژھ، تتٮ۪تھ کھن دۄب، یٔڈ دِ زٔمیٖنس، کلہٕ وال أتھۍ دۄبس منٛز۔" دپُس، "مےٚ ووٚن امام محمد باقرن، تاکہِ سیٖنہٕ ٲسی لوٚت۔" تُہۍ وٕچھِو 12 امامن ہٕنٛدۍ حدیث، یتھ 400 کِتابہٕ چھِ اَسہِ رِوایتن منٛز، 400 کِتابہٕ آسہٕ حدیثن ہٕنٛز۔ یہِ کوتاہ منبع اوس، مگر پتہٕ پوٚتُس آیہِ پتہٕ یِم علماء کینٛہہ، یِمو کرِ پتہٕ یِم کِتابہٕ۔ کُلینی رضوان اللہ تعالیٰ، علامہ مجلسین، یِم درٛاے پتہٕ، محنت کٔرٕکھ تہٕ انٮ۪کھ یِم کٔژ تام کِتابہٕ جمع کٔرِتھ تہٕ کۭتۍ تام ساس حدیث چھِ، نتہٕ بوٗزِو تُہۍ، 90,000 أکسٕے مومنس حدیث آسہٕ یاد۔ تہٕ یِم کۭژاہ کِتابہٕ آسان، 400 کِتابن منٛز کۭتیاہ حدیث آسان؟ حالا پتہٕ ٲسۍ أڑۍ حدیث سیٖنہٕ سیٖنہٕ پتہٕ واتان۔ وۄنۍ چھنہٕ وٕنکیٚنس اسہِ تِمن ہٕنٛز سند اسہِ نِش، مگر بُزرگ ٲسۍ پتہٕ سیٖنہٕ پتہٕ سیٖنہٕ پکناوان، کیازِ حدٕ کھۄتہٕ زیادٕ ظُلمہٕ ستم چھُ تٲریٖخن وٕچھمُت، ییٚمہِ دُنیاہن وٕچھمُت، تہٕ بالخصوص یِم زن دوستدارانِ اہلِ بیت علیہ السلام ٲسۍ، یِم ٲسۍ ہمیشہِ مظلوٗمیتس منٛز یِوان ماننہٕ، یِمن اوس ہمیشہِ ظُلمہٕ ستم، کیازِ یہِ حقیٖقت گٔژھ نہٕ آشکار گژھٕنۍ۔ تۄہہِ آسہِ یَوٕ تہِ وٕچھمُت، شیخ زکزکی مدظلہ العالی سٕنٛز تتھ شہرس منٛز کُس طوٗفان کوٚرُکھ۔ کیٛاہ سا؟ یہِ کیٛازِ چھُ پرچار کران اہلِ بیتن ہُنٛد اصوٗل، اہلِ بیتن ہٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ کیٛازِ چھِ پرٛٮ۪تھ طرفہٕ یِن، تُہۍ دٔپِو اکے طرفہٕ، توے چھُس جوانن مودبانہٕ گُزٲرِش کران، ووٚنمو حض، پننٮ۪ن عقیٖدن کٔرِو رٲچھ۔ اگر تُہۍ عقیٖدن پننٮ۪ن رٲچھ کٔرِو، تۄہہِ پوشہِ نہٕ۔ مگر اگر سانٮ۪ن عقیٖدن منٛز خلل گوٚو پٲدٕ، پتہٕ نا واتو نہٕ أسۍ کُنُے، پتہٕ کوتاہ تہِ کرہو أسۍ۔ کیازِ یہِ مال تہٕ یہِ اولاد ساے کٔرِو، کوٗشِش کٔرِو۔ اگر پٔزۍ پٲٹھۍ چھِو یژھان اَسہِ گوٚژھ گژھُن قلبِ سلیٖم، پاک تہٕ پٲکیٖزٕ دِل، یَتھ منٛز نہٕ شک شُبہ آسہِ، یَتھ منٛز اعتقٲدی چیٖز آسان، تَتھ چھِ وَنان قلبِ سلیٖم۔ یۄس آیہِ کریٖمہٕ تِلاوت کٔرٕم، سورہ شورہٕچ، اگر نہٕ اشتباہ کرٕ، پروردگار عالمین چھُ اتھ آیہِ کریٖمس منٛز حضرت انسانس سخت تاکید کران کہ اگر یژھان چھُ قلبِ سلیٖم پٲدٕ کرُن، تیٚلہِ گژھِ یہِ آسُن ژےٚ سُہ دِل یتھ دِلس منٛز نہٕ شک شُبہ آسہِ۔ قرآن مجید چھُ ارشاد فرماوان، یوم لا ینفع مال ولا بنون۔ اکھ دۄہ آسہِ، نہ یِیَس سُہ مال بکار، نہ یِیَس اولاد بکار، الا من اتی اللہ بقلب سلیم۔ دِلہِ پاک۔ پتہٕ کوٚرُکھ سوال جناب رسول خدا صلی اللہ علیہ وسلم، یہِ کُس حض دِل گوٚو؟ فرمووُن، یہِ چھُ سُہ دِل یتھ منٛز انسٲنی اصوٗل آسن وۄپداونہٕ آمٕتۍ، یتھ منٛز اہلِ بیتن ہٕنٛز سیرت آسہِ، یتھ منٛز پروردگار عالمینس پٮ۪ٹھ صد در صد یقین آسہِ، تتھ چھِ ونان قلبِ سلیم۔ اگر سُہ قلبِ سلیم انسانس خداین آسہِ عطا کوٚرمُت، تمام دُنیا تہِ چھُ أمِس برونٛہہ کنہِ حٲضِر آسان تہٕ ٲخرت۔ امام صادق علیہ السلامس آو یِہوٚے سوال کرنہٕ، مولا، یہِ قلبِ سلیم کُس حض گوٚو؟ دوٚپُن، قلبِ سلیم گوٚو سُہ یتھ نہٕ خدایہِ سٕنٛدِ محبتہٕ بغٲر کٲنٛسہِ جایہِ آسہِ۔ خداین یس یس سُنٛد محبت ووٚن، سُے سُے محبت گژھِ تتھ منٛز آسُن، باقٕے نہٕ کینٛہہ۔ مثلاً، خداین ووٚن، خدا صٲبُن، رسول اللہ سُنٛد تہٕ اولی الامرن ہُنٛد۔ مگر یِموٕے اولی الامرو ووٚن مٲلِس ماجہِ ہُنٛد محبت تہِ گژھِ آسُن، یِموٕے اولی الامرو ووٚن زنانہِ ہُنٛد محبت تہِ گژھِ آسُن، یِموٕے اولی الامرو ووٚن بچن ہُنٛد محبت تہِ گژھِ آسُن۔ گوٚو، اگر ژٕ بچن سۭتۍ ماے تہٕ محبت چھُکھ کران، یہِ چھُکھ ژٕ کران خدایس سۭتۍ۔ اگر ژٕ پیغمبر خدایس سۭتۍ چھُکھ محبت کران، سا یہِ چھُکھ کران ژٕ پننِس پروردگارِ۔ کیازِ یِتھسٕے فرماونس پٮ۪ٹھ چھِ أسۍ تہِ عمل، ییٚلہِ یِتھ پٲٹھۍ یِم ونان چھِ، أسۍ چھِ تِتھے پٲٹھۍ زندگی کران۔ اگر یہِ قلبِ سلیم، مگر اتھ منٛز گژھِ اعتقاد۔ اگر ژےٚ وۄنۍ کٲنٛسہِ ہٕنٛدِ تھٮ۪کنہٕ باپتھ کوٚرُتھ، آغہٕ صٲب گوٚژھُم رٲضی گژھُن، مولوی صٲب گوٚژھُم رٲضی گژھُن، حٲج صٲب گوٚژھُم رٲضی گژھُن، خان صٲب گوٚژھُم رٲضی گژھُن، موسوی صٲب گوٚژھُم رٲضی گژھُن، تیٚلہِ چھُ یہِ ریاہس منٛز یِوان۔ ییٚمہِ ساتہٕ ریاہ گوٚو، یہِ چھُ نفسِ امارہ وۄٹھ کڑان۔ ہے، میون چھُنہ کِہیٖنۍ، ہے، بہٕ لیڈر چھُس، ہے، مےٚ یوٗت کوٚر، میون ووٚنُکھ نہ کِہیٖنۍ۔ اگر أمِس یہِ نہ گوٚو، یہِ چھُ نفسِ امارس منٛز گرفتار گوٚمُت۔ أمِس نفسِ امارس منٛز گوٚو گرفتار، پگاہ گژھٮ۪س صدا قیامت، خٲسرا، ہے کٲفرا، ہے غٲدرا، ہاں، کٲفرا، خٲسرا تہٕ غٲدرا تہٕ کافرا، یِم ژور صدا گژھن أمِس ریا کرن وٲلِس۔ دَپنَس، گاٹہٕ تُلن والیا، کیٛاہ چھُے؟ ہے کٲفرا، ژےٚ نے اعتقادٕے اوسُے نہٕ۔ ہے غٲدرا، یہِ اوس کانٛہہ لُکن دھوکہٕ دِوان، دَپان اوسکھ، تُہۍ وٕچھِو بہٕ کۄس ہستی چھَس، ہاں؟ رنٛگ اوسُکھ کران، مگر حٲصِل نہ چھُے نہٕ۔ تُہۍ کٔرِو انداز، یِم گژھن ژور صدا، ییٚمِس ژورِ صدایہِ وَسہِ یہِ ریا کار پگاہ۔ نہ، نظم چھُ ضروٗرت، تنظیٖم چھےٚ ضروٗرت، پرٛٮ۪تھ کُنہِ چیٖزس چھُ نظم۔ ییٚلہِ نظم چھُ، آفتابس چھُ نظم، خدایہِ سٕنٛدِ قۄدرتس چھُ نظم و نظام۔ آفتاب چھُ کھسان، دۄہ چھُ یِوان۔ ہاں، آفتاب چھُ لوسان، زوٗن چھِ کھسان، راتھ چھِ یِوان۔ گوٚو، یہِ چھُ نظم۔ دۄہلہِ چھِنہٕ ستارٕ نیران کینٛہہ، شامنس چھِ ستارٕ نیران۔ تُہۍ کٔرِو انداز، صُبحٲے چھِ ٹوٗرۍ پھۄلان۔ پرٛٮ۪تھ کُنہِ چیٖزس چھُ پنُن پنُن نظام۔ آز چھِ سٲری مٮ۪وٕ تیار، پگاہ واتہِ، پگاہ گژھِ وارٕ کارٕ مٮ۪وٕ وسان، گژھِ لیوٚدُر پن، دٕنہِ واوٕ دٕنن گژھِ، سورُے گژھِ، کُنہِ آسہِ نہٕ کِہیٖنۍ، تمام لنجہِ آسن خٲلی، کُنہِ آسہِ نہٕ، یہِ گاسہٕ آسہِ مۄردٕ گوٚمُت۔ پگاہ یُتھُے واپس سونٛتھ چھُ واتان، بہار چھُ نوٚو یِوان، پوشہِ ٹوٗرۍ چھِ پھۄلان، پرٛٮ۪تھ کُنہِ چیٖزس چھُ نظم نظام۔ یِتھے پٲٹھۍ چھُ اِنسٲنی اصوٗلن نظم نظام۔ اتھ گژھِ اکھ سرپرست آسُن، اتھ گژھن کینٛہہ کارکُن آسٕنۍ۔ یِمن کارکُنن ہُنٛد تہِ شُکریہ، یِمن سرپرستن ہُنٛد شُکریہ۔ یہِ چھُنہ نظم پکناوُن کٲیناتس، امہِ سۭتۍ پیٚیہِ نہٕ فرق، مگر یہِ گژھِ آسُن یہِ نظم رضایہِ خۄدا باپتھ۔ ییٚلہِ نظم کُنہِ چیٖزس منٛز آسہِ، صرف رضایہِ خۄدا، نہ کہِ فلٲنۍ گژھٮ۪م خۄش گژھُن، نہ کہِ فلٲنۍ گژھٮ۪م تعریٖف کرُن۔ سُہ تعریٖف کٔرتن یا مت کٔرِتھ، ژےٚ گژھی خۄداے رضٲیت آسُن۔ اگر خۄداے رٲضی ٲسی نہٕ، اگر تمام زٔڈۍ بل تہِ انسانس تعریٖف کرِ، یِم تعریٖف کرن نہٕ۔ اگر سورُے زٔڈۍ بل تہِ آسہِ مُردہ باد ونان، خۄداے آسٮ۪س رٲضی، یِہُنٛد مُردہ باد کرُن کرِ نہٕ۔ یہِ چھُ کمال، یہِ اعتقاد چھُ پانس منٛز قٲدم کرُن۔ اگر یژھان چھُکھ بہٕ گوٚژھُس خۄدایس نزدیٖک گژھُن، انشاءاللہ تُہۍ چھِو تِموٕے منٛزٕ، خۄدا پھٔلرٲونو۔ سٮ۪ٹھاہ تعزیٖدٲری کٔرٕو امام حسینس سۭتۍ، سٮ۪ٹھاہ لول بوٚرُکھ، خۄدا دِنو امیُک بہتریٖن اجر عظیٖم کٔرنو عطا انشاءاللہ۔ صحتِ کٲمِل کٔرنو عطا۔ ییٚمِس تہِ یُتھ مُشکِلات چھُ، حضرت زہراہس کٔرِو یِہوٚے اپیٖل، دَپو، زہرا، أسۍ ٲسی چٲنِس لولہٕ گوٚبرٕ سٕنٛدِ لولہٕ یِوان یوٚتَتھ۔ أسۍ بوزو کینٛہہ، أسۍ بوزو تٔمۍ سٕنٛدۍ صفت۔ خۄداے سُے حسین زہرا سُے شفیع تہٕ وسیٖلہٕ تمام مومنیٖن مومناتن ہٕنٛدٮ۪ن مُشکِلن کرتہٕ آسان، حُضارن ہٕنٛدٮ۪ن مُشکِلن کرتہٕ آسان، ملتمسیٖنن ہٕنٛدٮ۪ن مُشکِلن کرتہٕ آسان، یِمن ماجن، بیٚنٮ۪ن، جوانن، مردن، بزرگن، مومنیٖن مومناتن تمامن ہٕنٛدٮ۪ن مُشکِلن کرتہٕ آسان۔ بالخصوص یِمن نہٕ اولاد چھِ، قسم چھی زہرا مرضیس۔ خۄدا یِم ٲسۍ 14 شب سُے شفیع تہٕ وسیٖلہٕ ناو۔ یِمن نہٕ اولاد چھِ، تِمن کر اولاد صالح عطا۔ یِمن اولاد عطا چھِتھ کٔرمٕتۍ، تِم رٔچھتکھ از ہر بلا۔ واریاہ مومن چھِ مسافری منٛز، طٲلب علم چھِ مسافری منٛز، کارٕبارس، تجارتس منٛز چھِ مسافر۔ خۄدایا، تِمن سارنٕے ہُنٛد سفر کٔرۍ زِ بے خطر۔ پروردگارا، تِمن سارنٕے کر پننہِ پننہِ حالہٕ، یتھ حالس منٛز چھِ، مالس، جانس، علمس، حلمس، تقویٰ تہٕ پرہیزگٲری۔ پروردگارا، تِم کرتکھ مالا مال، تِہنٛدٮ۪ن مُشکِلن کرتہٕ آسان۔ اکھ صلوات سوٗزِ بر محمد وآلہ۔ یہِ اکھ گُزٲرِش چھم، کیازِ یتھ گوٚو بوٚڑ بارٕ مُشکِل وٕنکیٚنس۔ یُس زن زنانن وٕنکیٚنس حکوٗمت چھُ دِوان بڑٕ حقوٗق۔ تۄہہِ سارنٕے کورِ مالٮ۪ن چھُس مودبانہٕ گُزٲرِش کران، یِم زن واقعاً آسن امیر المومنین سٕنٛدۍ پیروکار، واقعاً آسن امام جعفر صادق علیہ السلام، یِمن ماجن بیٚنٮ۪ن چھُس گُزٲرِش کران، واقعاً اگر دپن اسہِ گژھِ زہرا مرضیہ پگاہ مٲلِک لاگٕنۍ، تیٚلہِ پزِ نہٕ اسہِ عدالتن کھسُن کینٛہہ۔ کیازِ یُس زن وٕنکیٚنس عدالتُک بازر چھُ گرم، کُنہِ فرقٕکۍ چھِنہٕ تیٖتۍ، ییٖتۍ زن ییٚمہِ فرقٕکۍ لوٗکھ چھِ از بازر عدالتس کھسان۔ انسان چھُ شرمندٕ گژھان، بیٚیہِ چھُ چیلنج کران، نہ حظ، یہِ دیٖن تھاو حظ ؤٹِتھ، مےٚ حظ چھُ وٕنکیٚنس حکوٗمت دِوان۔ اصلاً یہِ چھُ خلاف شریعت۔ تُہۍ چھِو حضرت صادق علیہ السلام سٕنٛدِس دیٖنس بُتھ پھِران، وۄنۍ کس ونو؟ انسان چھُ شرمندٕ گژھان۔ بیٚیہِ چھےٚ یہِ کوٗر آسان تِتھ پٲٹھۍ جرح کران۔ ژےٚ چھی حقوٗق، یِم ژےٚ خۄدایَن حقوٗق چھی تھٲومٕتۍ، تِمن ہُنٛد کر رعایت۔ ژٕ کر پننِس شوہر سٕنٛز تابع فرمانبردٲری، أمِس والہِ پھٮ۪کھ بستہٕ۔ یہِ کیازِ دی نہٕ ژےٚ حقوٗق؟ مگر ییٚمہِ ساتہٕ نہٕ ژےٚ فرمان بردٲری کٔرٕتھ، ژٕ ناشِزہ گٔیَکھ، حقوٗقِ الٰہی سانہِ پھٮ۪کھ موٗجوٗب، ژےٚ ترنَے نہٕ حقوٗقِ الٰہی۔ ولی متاسفانہ یہِ چھِ دپان، بستی تہِ کرنہٕ کینٛہہ، تنخواہ گژھٮ۪م روزُن چالوٗ۔ شوہر سٕنٛز اطاعت تہِ کرنہٕ کینٛہہ، مگر تنخواہ گژھٮ۪م آسُن۔ أمِس بِچارس چھِ بستہٕ والان، وۄنۍ ما چھُ حکوٗمت دیٖنی اسلامٕچ حکوٗمت؟ اصل اتھ ظٲلِم حکوٗمتس نِش چھُ أمِس واتُن، یہِ کیٛاہ کرِ، گژھِ کوٚت؟ یہِ بِچارٕ چھُ لاچار، اگر نہٕ گژھِ، یہِ آسہِ کالہٕ تہِ جیل، صُبحس تہِ جیل، حوالات، یپٲرۍ زندگی فنا۔ پتہٕ چھُ ظُلمہٕ ستمہٕ سان۔ امام صادق علیہ السلام فرمان، اگر حق تہِ ٲسی، شکٕے چھُنہٕ ژےٚ چھُے یہِ حق، مگر اگر أمِس ظٲلِم حکوٗمت تہِ اَتھٕ ژٕ رَٹَکھ، حرام چھُے ژےٚ پٮ۪ٹھ۔ اَتھ کیٛاہ کَرٕ بہٕ؟ یہِ ما چھُ میون فتوا؟ یہِ چھُ امام صادق علیہ السلام۔ اگر ژےٚ حق تہِ ٲسی، پَنُن میراث تہِ ٲسی، مگر پَتہٕ گژھکھ ژٕ طاغوتی حکوٗمتَس نِش، تہٕ سُہ دِیی ژےٚ یہِ اَتھٕ رٔٹِتھ، تَمہِ پَتہٕ تہِ چھُے حرام رَٹُن۔ کیٛازِ؟ ژےٚ دیُتُے نہٕ امام صادقَن یہِ، ژےٚ دیُتُے تٔمۍ یُس زَن خلاف شریعت چھُ کٲم کران، قانوٗن الٰہی چھُ۔ ولی فقیہ چھِ أتھۍ لگان۔ اسلٲمی حکوٗمت چھِ أتھی، أتھی چھُ تران پھٮ۪کھ۔ سون پھٮ۪کھ کوتاہ سخت چھُ تہٕ کوتاہ سہل تہِ چھُ۔ سخت تہِ چھُ، سہل تہِ۔ توے چھُس مودبانہٕ تۄہہِ سارنٕے گُزٲرِش کران، یِم عدالتن ہٕنٛدۍ کیس مۄکلٲوتو، متہٕ کھٔسۍتو عدالتس۔ اتھ چھُو ضٲمِن، أکِس أکِس پونٛسس چھُو پگاہ پروردگار عالمیٖنس برونٛہہ کنہِ جواب۔ مہ کٔرِو، خۄدایَس کھوٗژتو، مہ کٔرِو مالِ دُنیا سۭتۍ زیادٕ یوٗت محبت۔ اگر کٲنٛسہِ ہُنٛد حق چھُ، حق کٔرِو ادا۔ اگر کانٛہہ بیٚنہِ چھےٚ بٲیِس داران، بٲیِس نِش یِن شریعتس پٮ۪ٹھ أننَس۔ ییٖتۍ الحمدللہ خۄدایَن وٕنکیٚنَس طٲلب علم چھِ سوٗزمٕتۍ، تمامو چھِ دروازٕ ترٛٲومٕتۍ یَلہٕ تُہٕنٛدِ باپتھ۔ أسۍ کَرو شرعی عدالت، فقہِ امام جعفر صادق۔ مگر متاسفانہ امام صادق سٕنٛدۍ یِم پھٮ۪کھ تھٲیِکھ طاقچَس پٮ۪ٹھ، نہ حظ، اَسہِ چھِ گژھان عدالتس۔ کیٛاہ سا عدالت چھےٚ دِوان از کورٮ۪ن حصہٕ؟ بہٕ چھُس نہٕ دَپان أمِس کورِ گژھِ ظُلُم گژھُن، یہِ حق یہِ خۄدا آسٮ۪س دِموس۔ مگر یِمن باین سۭتۍ متہٕ کٔرتن لڑ، یا بٲے متہٕ کھٲرتن یِمن بیٚنٮ۪ن۔ ہاں، عدالتس، نہ مہٕ کھارِن بیٚنہِ باین، خۄدایس کھوٗژتو۔ یہِ حق اگر چھُ، حضرت صادق علیہ السلام فرمان، تۄہہِ چھُ باسان بہٕ کھٮ۪مہٕ حق۔ اگر اکھ پونٛسہٕ آسہِ، اکھ پونٛسہٕ حق کٲنٛسہِ ہُنٛد ٲسی بگردن، عمدن کھٮ۪کھ، پگاہ ییٚلہِ محشر لگہِ، حساب لگہِ، 500 وٲجِب نٮ۪مازٕ ژٹن أکِس پونٛسس۔ أکِس پونٛسس ژٹن 500 نٮ۪ماز، یِم زن خۄدایَن آسنے قبوٗل۔ ژےٚ آسنے نہٕ زندگی منٛز 500 نٮ۪مازے پرِمٕژ۔ یہِ گوٚو أکِس پونٛسس۔ پتہٕ ییٚلہِ 10 رۄپیہِ آسنے کھیٚمژٕ، پتہٕ ییٚلہِ 100 رۄپیہِ ٲسی کھیوٚمُت، پتہٕ ییٚلہِ ساسہٕ بوٚد ٲسی شِکمس ہٹہِ بۄن وولمُت، ژٕ کر خیال، ژٕ کتٮ۪تھ آسہٕ؟ اگر یہِ أمِس سُنٛد مال ژےٚ کھیوٚمُت چھُے، اگر یہِ جہنمس منٛز تہِ آسہِ، یہِ جہنمہٕ منٛز کڑنہٕ وولو حقدارا، ییٚمِس نِش حق اوسُے، وَلہٕ ژٕ۔ أکِس أکِس پونٛسس یِن 500 نٮ۪مازٕ ہُمِس ژٹنہٕ، تِم یِن ییٚمِس عطا کرنہٕ۔ یہِ تتہِ ما چھُ قانوٗن انہِ گوٚٹ؟ یہِ چھُ انہِ گوٚٹ ییٚتھی دُنیاہس منٛز۔ ییٚتٮ۪تھ چھِ زور، جبر، پارٹی بٲزی، یہِ ہسا یہِ نرِ ہُنٛد زور، سُفٲرِش، یہِ چھُ ییٚتھی۔ تتٮ۪تھ چھَنہٕ، تتہِ چھُ عدالت الہی، تتٮ۪تھ چھُ انصاف، تتٮ۪تھ چھِ عدالت خدا۔ اگر تُہۍ پننِس پانس ییٚتھی عدالت کٔرِو، یِمن عدالتن پٮ۪ٹھ کھٔسِو نہٕ، یہِ حلال پونٛسہٕ کٔرِو نہٕ حرامس منٛز تبدیٖل، خۄدایس کھوٗژِو، کم سے کم پننِس عصمتس کٔرِو رٲچھ، پننِس ضمیٖرس کٔرِو رٲچھ۔ أسۍ چھِ خاندانِ رسالتس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس گرس سۭتۍ چھِ ماے تہٕ محبت کران۔ کوٗشِش کٔرۍتو متہٕ ٲسۍتو یِم عدالت وانن پھیران۔ انجمن شرعیس چھُ، باقٕے جنابن چھُ، مثلاً امامیو چھُ کوٚرمُت، انجمن شرعی ایسوسیشن، پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ پننہِ حالہٕ، ییٚمِس یہِ صلٲحیت چھُ، تٔمۍ چھِ تھٲومٕتۍ قضاوتٕکۍ باب یَلہٕ۔ یِمن نِش گٔژھِو، ییٚلہِ نہٕ پتہٕ آسہِ اَنان، تیٚلہِ وٕچھو نا، تیٚلہِ تَتھ تہِ چھےٚ وَتہٕ، تَتھ تہِ چھےٚ وَتہٕ۔ مگر کم سے کم گۄڈٕ ٲسِو حُجت تمام کران۔ متہٕ ٲسۍتو ہُٹہٕ مُٹہٕ گژھان عدالت وانن، ییٚمہِ سۭتۍ امام صادق علیہ السلام چھُ فرمان، اگر ژےٚ دی تہِ عدالت، حق تہِ ٲسی، تَمہِ پتہٕ چھِ حرام، میانہِ حُکمہٕ موٗجوٗب چھِ حرام رَٹُن، ژٕ ہٮ۪کھ نہٕ یہِ رٔٹِتھ کینٛہہ۔ اگر ژٕ رَٹَکھ، یہِ چھُے حرام۔ اَتھ کیٛاہ کَرو؟ ییٚلہِ امام صادق علیہ السلام ژےٚ حرام دی قرار، پتہٕ چون کھیوٚن تہٕ نہ کھیوٚن، پتہٕ کیٛاہ کھٮ۪کھ ژٕ؟ زہر کھٮ۪کھا؟ امام صادق ییٚلہِ ژےٚ حرام دی قرار۔ کیٛازِ مول موج چھُ بچس ونان، "گوٚبرا، یتھ ہا چھِ زہر یتھ بتس ترٲوِتھ، یہِ نہ کھٮ۪کھ، یہِ نہ کھٮ۪کھ۔" یہِ بچہِ چھُ فوراً امہِ نِش پرہیز کران۔ گوٚو، ییٚمہِ ساتہٕ ژےٚ امام صادق علیہ السلامن ووٚن، "یہِ چھُے حرام"، ژےٚ کٔرۍتَنے تمام دُنیا، نا، یہِ چھُے ژےٚ پنُن حق، یہِ بنی نہٕ حلال۔ کیٛازِ پیغمبرن فرموو، یہِ کینٛژھا خۄدایَن حلال کوٚر قیامتس تام، تہِ چھُ حلال۔ یہِ کینٛژھا حرام دیُتُن قرار، تہِ چھُ حرام۔ ییٚلہِ امام صادقن حرام دیُتُے قرار، ژٕ کُس گوکھ رٹن وول؟ یِمن ماجن کورٮ۪ن چھُس ونان، یِمن زن شوہرن سۭتۍ چھُ نیاے تہِ فتنہٕ، باین سۭتۍ چھُکھ نیاے تہِ فتنہٕ، اگر عدالت تِمن دی تہِ، حرام چھُکھ رٹُن۔ یہِ چھُ قیامتس تام حرام۔ اتھ چھِ پنٕنۍ اثرات۔ تمہِ موٗجوٗب چھُس مُدبانہٕ گُزٲرِش کران، عدالت اسلٲمی چھو قٲیِم تہٕ دٲیِم۔ ہاں، مُمکِن چھُ زٕ پیٖشی لگن، ترٛےٚ پیٖشی، مگر ہُتھ چھُ ؤری وادن، سُہ چھُ سفید کران گرس، مگر تتہِ چھُنہٕ فٲصلہٕ گژھان۔ ہاں، وۄنۍ کُنہِ گژھِ ؤری واد، پتہٕ بیٚیِس بچس تہِ، بیٚنہِ تہِ سختی، بٲیِس تہِ سختی، یِمو چیٖزو نِش کٔرۍتو پرہیز۔ یہِ اوسُم اکھ رٮ۪وایت فرماوان امام صادق علیہ الصلوۃ والسلام۔ فکیف یصنعان، تیٚلہِ کوٚت حظ گژھو أسۍ اگر ژٕ؟ قال ینظران، تُہۍ وٕچھِو، من کان منکم من قدر روی حدیثنا، تِمن بُزرگوارن نِش گٔژھِو یِم زن سٲنۍ حدیث تۄہہِ تام آسن واتناوان، نظر فی حلالنا و حرامنا، یِمن زن یاد آسہِ روٚٹمُت اسہِ اہلِ بیتو نِش حلال کیٛاہ چھُ تہٕ حرام کیٛاہ چھُ، تِمنٕے بُزرگوارن کُن، و عرف احکامنا، بیٚیہِ آسن سٲنۍ احکام زانان، ہاں؟ فلیرضوا بی حکما، تِہنٛدِس حُکمس پٮ۪ٹھ ٲسِو رٲضی تہٕ رضا گژھان، کیازِ فانی قد جعلت علیکم حاکما، تِم چھِ اسہِ پننہِ طرفہٕ تۄہہِ پٮ۪ٹھ حٲکِم بنٲومٕتۍ، کیازِ تِم آسن تُہنٛدٮ۪ن یِمن مسٲیلن حل کران۔ تُہۍ مہٕ ٲسِو طاغوتی نظامس برونٛہہ کُن گژھان۔ اگر طاغوتی نظامس برونٛہہ کُن گوٚو، تٔمۍ دِتو کانٛہہ چیٖز، سُہ چھُ تُہنٛدِ باپتھ حرام، تِمو چیٖزو نِش کٔرِو پرہیز۔ انشاءاللہ یِم کٔرِم زٕ ترٛےٚ کتھٕ، نتہٕ اوس موضوع از بدل، یتھ گوٚو از شام پٮ۪ٹھے ژیر ژیر، تہٕ بہٕ چھُس نہٕ یژھان وۄنۍ تۄہہِ زیادٕ زحمت دِنہٕ کینٛہہ، تہٕ اکھ تٲریٖخی واقعہ ونہٕ، یُس زن حضرت سید الشہداء امام حسین، ییٚمہِ باپتھ امام حسینن ییٖژ قربٲنی دِژ، تہٕ اتھ کیُتھ رعایت گوٚژھ اسہِ گژھُن۔ تُہۍ وٕچھِو تٲریٖخ اسلامس منٛز، امام حسین علیہ السلام ییٚمہِ ساتہٕ مدیٖنہ درٛاو، 105 اوس قٲفلہٕ، 105 نفرن پٮ۪ٹھ، زنانو پٮ۪ٹھ بچن تام۔ 105 نفرن ہٕنٛدِ باپتھ وٕچھِو تُہۍ، اخراجات چھِ تُلٕنۍ۔ یِم گژھن سوار گژھٕنۍ، ووٗنٛٹ، پتہٕ اوٚنُن اکھ ساربان۔ ساربان چھِ ونان ووٗنٛٹ رچھن وٲلِس، جمال اوس أمِس ملعوٗنس ناو۔ أمِس ہیٚتِن 70 ووٗنٛٹ کرایہِ پٮ۪ٹھ، 70 ووٗنٛٹ ہیٚتۍ امام حسینن کرایہِ پٮ۪ٹھ، ییٚلہِ مدیٖنہٕ درٛاو۔ بیٚیہِ بوٗزِو تُہۍ، اتھ پٮ۪ٹھ بوٚرُن مالہٕ منال۔ یہِ چھَنہٕ پتہ امام حسینس 6 رٮ۪تھ لگنا، 5 رٮ۪تھ لگنا، 4 رٮ۪تھ، کیازِ وۄنۍ ہا چھُس بہٕ گرٕ ترٛٲیِتھ نیران۔ تمام گرٕچ گرٕ ویٹھ 105 نفرن ہٕنٛدِ باپتھ۔ لباس کوتاہ اوس، کھٮ۪ن کوتاہ اوس، چٮ۪ن کوتاہ اوس۔ درٛاو 28مہِ رجب تا مکس تام۔ مکس منٛز اوس 4 رٮ۪تن، یِم گُرۍ ووٗنٛٹ ٲسۍ سۭتۍ۔ تَمہِ پتہٕ ووت کربلا، دوٚیمہِ ماہِ محرم۔ تا نیٚیمِس پیشنس تام چھُ ساربان سۭتۍ۔ مگر ییٚتٮ۪تھ تہِ امام حسین وضوٗ چھُ کران، لباس چھُ بدلاوان، یہِ چھُ أمۍ سٕے ساربانس حوالہٕ کران، یہِ اوس ہمراہ پکان۔ امام حسینس اوس اکھ، تتھ چھِ ونان بندِ زیرِ جامہٕ۔ دوٚیمٮ۪ن الفاظن منٛز اگر از ترجمہٕ کروس، کمر بند۔ ترٛیٚیمٮ۪ن اگر کٲشُر یوٚٹھ لفظ ونو، یعنی یزارٕچ ڈوٗرۍ۔ یہِ ٲس سٮ۪ٹھاہ قۭمتی امام حسین علیہ السلام۔ یُتھُے امام حسین علیہ السلامس اوس وضوٗ کران، یہِ اوس أمۍ سٕے یہِ پٲجامہٕ حوالہٕ کران، دپان اوس، "یتھ رٹھ ژٕ۔" یہِ اوس اتھ وٕچھان، أمِس اوس سخت گژھان، "خدایا، یُتھ بندِ زیرِ جامہ گوٚژھ مےٚ تہِ آسُن۔" سٮ۪ٹھاہ تمنا۔ مگر امام حسینس ووٚنُن نہٕ زانٛہہ۔ ییٚمہِ ساتہٕ خٲمہٕ گاہ کُن نیٚیمہِ پیشنس فوج ہیوٚت یُن، یِتھ پٲٹھۍ بوٗزِو، جناب زینب کبریٰ چھِ بٲیِس ژھاران۔ اتہِ وُچھُن نہٕ بوے کِہیٖنۍ، وُچھُن بوے خیمہٕ پٔتۍ کِنۍ، دوٚپنس، "بٲے صٲبا، ژےٚ چھے سا زانوِ مُبارکن پٮ۪ٹھ سر ترٛوومُت نِندٕر؟ ژٕ وٕچھ، یزیدی فوج ووت نزدیٖک۔" سوٗزُن حضرت ابوالفضل العباس علیہ السلام، اکہِ رٲژ ہٕنٛز ہیٚژٕکھ مۄہلت، کِتھ پٲٹھۍ تِم کوٚر بیان۔ امہِ پتہٕ آنن یِم سٲری، یِم زن کرایہِ پٮ۪ٹھ أنِن، یِمن دِتِن پونٛسہٕ۔ یہِ ساربان ملعوٗن، یہِ جمال ملعوٗن دپان امام حسینس، "یہِ کرایہِ ٲس مےٚ دِژمٕژ، تمہِ کھۄتہٕ دِژنم ہنا زیادے۔" سٮ۪ٹھاہ پٲٹھۍ کوٚرنس رٲضی تہٕ رضا، دوٚپُن، "ژٕ نیر کالے، کیازِ مےٚ حظ چھُے صُبحس شہیٖد گژھُن۔ اگر میٲنۍ آلو بوزکھ، پتہٕ دِکھ نہٕ تِمن آلون جواب، خدا کری جہنمس منٛز جاے۔ ژٕ کر کوٗشش، ژٕ نیٖر زِ کالے، ژٕ روٗزِ نہٕ ییٚتہِ۔" سٮ۪ٹھاہ خٲطِردٲری، سٮ۪ٹھاہ امام حسینن کوتاہ کوٚرُن ماے تہٕ محبت سان۔ مےٚ کٔرۍ یِمن اتھ دستہِ ہاے مُبارکن دِتِم بوسہٕ، تہٕ امہِ پتہٕ درٛاس بہٕ یِم ووٗنٛٹ ہٮ۪تھ۔ کالہٕ پٮ۪ٹھے چھُس پکان، واریاہ دوٗرِ اوس کربلا پٮ۪ٹھ۔ ییٚلہِ عصرِ عاشورہ ووت، انہِ گوٚٹ گوٚو، زلزلہٕ گوٚو امام حسینہِ شہادت سۭتۍ۔ تٲریٖخ لیکھان، أکِس گٲنٛٹس چھُنہٕ آسمان خوٗنہٕ بغٲر کِہیٖنۍ ترٛاوان۔ انہِ گوٚٹُے انہِ گوٚٹ چھُ۔ ییٚتٮ۪تھ امامِ عالم یی شہیٖد کرنہٕ، یِمن چھُ عام انسان۔ کٲیناتُک امام یی شہیٖد کرنہٕ، بدنس یی لوٗٹھ کرنہٕ۔ دپان، یُتھ گوٚو انہِ گوٚٹ، یِتھ پٲٹھۍ چھُ کرٛیکھ کرٛیکھ، صرف چھُ گژھان ودنٕچ آواز۔ مگر بہٕ اوسُس أکِس میدانس منٛز ووتمُت۔ مےٚ وٕچھ، یِمو ووٗنٛٹو لٲگۍ سر اکھ أکِس سۭتۍ۔ یِتھ پٲٹھۍ چھُ یِمن دارِ دارِ اوٚش وسان ووٗنٛٹن، یِم نا امام حسینس سۭتۍ۔ یِم چھِ میٲنۍ ووٗنٛٹ وۄنۍ، یِم چھِ مےٚ میدان منٛز۔ مگر امہِ ساتہٕ گوٚو یُتھ عجیٖب حال، کھٮ۪ن ترٛوو یِمو، چٮ۪ن ترٛوو، تہٕ اکھ أکِس سۭتۍ چھِ یِم سر لٲگِتھ، یِتھ پٲٹھۍ چھُ اوٚش دارِ دارِ وسان۔ مےٚ گوٚو شک، مےٚ دوٚپ، آ، واقعاً امام حسین آسٮ۪کھ مورمُت۔ راتھ گٔیہِ، انہِ گوٚٹ گوٚو، مےٚ کوٚر شیطانن حلوٗل۔ مےٚ دوٚپ، ہیو، اگر امام حسینس سُہ بندِ زیرِ جامہٕ تٔتھی آسہِ، بہٕ کیٛاہ سا گژھٕ واپس؟ بہٕ آس یوٗت ویل واپس ژٔٹِتھ۔ ییٚلہِ بہٕ کربلا ووتُس شبِ کٔہمہِ، وٕچھُم سناٹا چھُ پرٛٮ۪تھ طرفہٕ، کُنہِ کِنۍ چھَنہٕ آوازا۔ وٕچھان چھُس تِمن خیمن چھُ نار دیُتمُت، مردٕ نٲے چھِنہٕ زِندَے کانٛہہ۔ صرف چھُس وٕچھان بیٖبہٕ زٕ اِستادٕ، یِم یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن رٲچھ راوَٹھ کران۔ رٲچھ، مےٚ دوٚپ، یِم گژھن آسٕنۍ امام حسینہِ، مگر درٛاس کربلا کُن، قتل گاہ کُن، اتہِ وٕچھُم سٲرسٕے سناٹا۔ مگر اکہِ بدنہٕ پٮ۪ٹھ دپان چھُس، خدایا، وۄنۍ کِتھ پٲٹھۍ ترِ مےٚ فِکرِ، یہِ چھُ امام حسینُن بدن؟ بہٕ وٕچھِ ہا، یہِ بندِ زیرِ جامہٕ ما آسہِ أمِس أتھی۔ تٲریٖخ لیکھان، یُتھُے یہِ ملعوٗن اور ژاو، وٕچھُن اکہِ بدنہٕ پٮ۪ٹھ چھُ نوٗر آسمانس تام کھسان۔ یہِ چھُ تمامو بدنو منٛز تابان۔ مےٚ دوٚپ، آسُن تے گژھِ یِہوٚے امام حسینُن بدن۔ ییٚلہِ نزدیٖک ووتُس، وٕچھُم اتھ بدنس چھُنہٕ سرا ورا، باقین چھِ سارنٕے سر۔ مےٚ دوٚپ، آ، یِہوٚے چھُ، پرزنووُم، پٲجامہٕ چھُ سُے، ہاں، بندِ زیرِ جامہٕ چھُ سُے۔ گوس، وٕچھُم، نظرا کٔرٕم، مردٕ نٲے ما چھُ، وٕچھُم، نہ، سٲری چھِ شہیٖد گٔمٕتۍ، نہ چھُ کانٛہہ فوجی، نہ چھُ کانٛہہ ہُم بیٖبہٕ چھےٚ ہُتٮ۪تھ خیمہٕ گاہ، تِمن تہِ چھُنہٕ وۄنۍ پٮ۪ٹھٕ سایبانٕے۔ بہٕ گوس، تیُتھ کٔرٕم شقاوت، تیُتھ کوٚرُم شیطانن حلول، بہٕ چھُس مٕژراوان اتھ گنٛڈ، گنٛڈ چھُنہٕ یِوان مٕژراونہٕ۔ مقصد، اکھ گنٛڈ مٕژرووُم، اکھ گنٛڈ مٕژرووُم۔ یُتھُے اکھ گنٛڈ مٕژرووُم، امام حسینُن دستِ مبارک ووت، یہِ روٗد اتھ بندِ زیرِ جامس پٮ۪ٹھ۔ مےٚ کٔڑ وۄٹھ، مےٚ دوٚپ، خۄدایا، نہ چھُ بدنس سر، ژٕ وَن تہٕ مےٚ، یہِ کِتھ پٲٹھۍ ووٚتھ یہِ اتھٕ تہٕ یہِ روٗد اتھ دستِ مبارک اتھ پٮ۪ٹھ؟ سٮ۪ٹھاہ کوٗشِش کٔرٕم یہِ اتھ دستِ مبارک کرٕ جُدا، مُمکِنٕے گوٚو نہٕ۔ وَنان چھُس، وۄنۍ کیٛاہ کرٕ بہٕ؟ تامَتھ وٕچھِم پھٕٹمٕژ اکھ شمشیرا، پھٕٹمٕژ اکھ شمشیرا، یۄس زَن اوٚڑ ٹُکرٕ اوس۔ یہِ تہِ وٕچھُم سٮ۪ٹھاہ موٚنٛڈ۔ أنٕم، یِہوٚے چھُس امام حسینُن دستِ مبارک جُدا۔ یہِ چھُنہٕ قطعاً جُدا گژھان۔ بہٕ چھُس دَپان، وۄنۍ کیٛاہ کرٕ؟ تامَتھ پیٚیَم نظر، بیٛاکھ پھٕٹمٕژ شمشیرا ٲس أتھی۔ مۄخصر أنِم یہِ تہِ تہٕ کوٚرُم دستِ مبارک سید شہدا جُدا۔ مگر زلزلہٕ گوٚو اَمہِ ساتہٕ۔ یُتھُے یہِ جُدا کوٚرُم، کھووُر دستِ مبارک ووٚتھ، یہِ بیوٗٹھ اَتھ بندِ زیرِ جامس۔ دَپان، خۄدایا، وٕنیُک تام کَریم ییٖژ محنت، بہٕ نِمہٕ یہِ بندِ زیرِ جام، أمِس چھُکھ سٲرسٕے بدنس لوٗٹھ کوٚرمُت۔ وۄنۍ چھُ یُتُے، مےٚ ووت تَنہٕ پٮ۪ٹھ تمنا کران، وۄنۍ مےٚ تہِ زن لاریو۔ ییٚلہِ یہِ کھووُر دستِ مبارک تہِ سٮ۪ٹھاہ کوٗشِش کٔرٕم۔ اَمہِ پتہٕ یہِ ملعوٗن پانے بیان کران، دَپان، یہِ نجس کھۄر تُلُم، یہِ تھووُم سید شہدا سٕنٛدِس، یہِ تھووُم امام حسین سیٖنس پٮ۪ٹھ، یُس زن رحمت للعالمین اوس بوسہٕ دِوان۔ وٕچھان چھُس، کانٛہہ رژھا چھنہٕ ییٚتٮ۪تھ نہٕ خوٗن چھُ نیران، ییٚتٮ۪تھ نہٕ زخم۔ مگر ییٖژ کٔرٕم شقاوت أمۍ مالِ دُنیاہن۔ یہِ پایِم کھۄر، نجس کھۄر تُلُم، یہِ تھووُم امام حسینِس سیٖنس پٮ۪ٹھ، لمان چھُس اتھس۔ یہِ اتھ دستِ مبارکے نَے چھُنہٕ تھوٚد وۄتھان۔ یہِ ملعوٗن دپان، أتھۍ پٮ۪ٹھ کوٚرُم نہٕ تمام۔ بیٚیہِ چھُس دِوان وٕنۍ، وۄنۍ بنہِ نا بیٛاکھ پھٕٹمٕژ شمشیرا، تامَتھ وٕچھُم بیٛاکھ پھٕٹمٕژ شمشیر۔ ییٖتِس کالس یہِ کھووُر دستِ مبارک تہِ کوٚرُم جُدا۔ یُتھُے یہِ جُدا گوٚو، زلزلہٕ گوٚو، آسمانہٕ پٮ۪ٹھ ووٚتھ نوٗرا۔ اتھ نوٗرس منٛز چھُس وٕچھان ترٛےٚ مرد تہٕ اکھ زنانہٕ۔ یِمے وٕچھِم خاک مٔلِتھ۔ یِژھ گٔیہِ کرٛیکھ، بہٕ چھُس ژلان، بہٕ بیوٗٹھُس یِمن بدنہِ مبارکن ژھایہِ، یِم زن باقٕے شہیٖد ٲسۍ۔ زلزلہٕ گوٚو، امام حسین ووٚتھ تھوٚد، بدن ووٚتھ تھوٚد۔ یِمن ژورن، اکھ ٲس بیٖب، بیٚیہِ ٲسۍ یِم ترٛےٚ۔ بہٕ دپان چھُس، بٔڈِ بابہٕ، ہے، لوٚگُیا بٔڈِ بابہٕ قۄربان؟ ہے، ژےٚ اوسیا یہِ ظُلُم وُنہِ پَرے؟ ییٚمۍ اُمتن اوسا کم ظُلُم کوٚرمُت؟ ہے پوٚترا، یِم دستِ مبارک کٔمۍ کٔری جُدا؟ ہاں، مےٚ دوٚپ، آواز گٔیم، یہِ چھُ رسوٗلِ خۄدا، بیٛاکھ چھُ علی مرتضیٰ، بیٛاکھ چھُ حسن مجتبیٰ۔ یہِ چھے بیٚیہِ دٮ۪د فاطمہ زہرا، دٮ۪د چھےٚ ژھاران گُلۍ۔ پوٚترا، کتہِ تھٲے ہے گُلۍ؟ دوٚپنس، موجے، یِم دستِ مبارک ہے کٔرِہم جُدا۔ دپان جناب زہران أنۍ یِم گُلۍ سۄمبرٲیِتھ۔ پیغمبرن کوٚر سوال، یہِ چھُس بہٕ بوزان۔ دوٚپنس، پوٚترا، یِم کٔمۍ کٔری جُدا؟ دوٚپنس، بابا، یِم کٔرِم ساربانن۔ سُہ چھُ یِہوٚے کیٛاہ لاشن تل بِہِتھ۔ سُہ چھُ ہُمن بدنہِ اطہر۔ پیغمبر آو مےٚ برونٛہہ کُن۔ دوٚپُن، خۄداین پھٕٹرٲیا یِم اتھٕ؟ گٔیا یہِ بُتھ سیاہ ملعوٗنا؟ وُنہِ اوسا أمِس کانٛہہ ظُلُم پَرے؟ ییٚمۍ اُمتن اوسا أمِس کم ظُلُم کوٚرمُت؟ ژےٚ ٲسی یِم ظُلُم تھٲومٕتۍ کرنے۔ مگر امام حسین یو دوستو، یہِ ملعوٗن دپان، مےٚ گٔے تنہٕ پٮ۪ٹھے ۂلۍ تہِ اتھٕ، بُتھ تہِ گوم سیاہ، سیاہ تر گوم۔ پتہٕ اوس خانہ کعبس منٛز دعا کران، دپان اوس، خۄدایا، مےٚ چھےٚ پتہ ژٕ بخشکھ نہٕ۔ تامتھ ییٚلہِ اکھ نفر آو، دوٚپنس، واے ٲسِن ژےٚ پٮ۪ٹھ، ہے بدبختا، کُفرا چھُکھ ونان، کیازِ بخشی نہٕ؟ کُس تہِ گۄناہ ٲسی۔ پتہٕ کوٚرُن تٔمۍ سٕے بیان، مےٚ کیٛاہ کیٛاہ کوٚر امام حسینس۔ مگر امام حسین یو دوستو، وۄنۍ موا جوٲنی پنٕنۍ، تۄہہِ ہا چھِو وۄنۍ سٮ۪ٹھاہ تھٔکۍمٕتۍ۔ ہاں، وۄنۍ چھِو تھٔکۍمٕتۍ، وۄنۍ چھِو از ٲخری وداع جناب زینبس۔ راتھ پیشنس آے اہلِ بیت دفن کرنہٕ۔ راتھ دۄہلہِ آیہِ زٕ مصیبت جناب زینبس۔ اکھ واتنٲوٕکھ ابن زیاد سٕنٛدِس دربارس منٛز۔ ابن زیاد سٕنٛدِس دربارس منٛز تھٲوٕکھ جناب زینب امام سجاد اِستاد۔ پتہٕ اننوو ابن زیادن امام حسینُن سر تہٕ تَچھ اننووُن۔ ییٚمۍ ملعوٗنن أنۍ، أمۍ دور ہلم ابن زیادس۔ ابن زیادا، مےٚ بر سا انعام سۭتۍ سۄنہٕ تہٕ رۄپہٕ سۭتۍ ہلم، کیازِ مےٚ اوٚنُے نا امام حسینُن سر برونٛہہ کُن؟ کیازِ امام حسینُن سر اوٚنمَے؟ أمۍ ملعوٗنن اننوو پتہٕ لوٗر۔ امے لورِ سۭتۍ اوس سرِ امام حسینس سۭتۍ بے ادبی کران۔ جناب زینبس اوس پامہٕ دِوان۔ یہِ اوس راتھ دُہُک، از دۄہس کیٛاہ گوٚو؟ دپان، از کٔرِکھ سوار، از دۄہس کٔرِکھ سوار سٲری۔ یِم سر نیزن پٮ۪ٹھ۔ جناب زینب أنِکھ از کوفہٕ کِس بازرس منٛز۔ اللہ اکبر۔ سخت ترین ملاحظ چھُ جناب زینب سٕنٛدِ باپتھ۔ ییٚلہِ اتھ کوفہٕ کِس بازرس منٛز أنِکھ، جناب زینبس پیٚیہِ نظرا۔ از برونٛہہ 20 ؤری ییٚلہِ بہٕ ییٚتہِ بازرس منٛز ٲسٕس پکان، کِتھ پٲٹھۍ اوسُم بوے علمدار حضرت عباس، کِتھ پٲٹھۍ ٲسِم باقٕے بابہٕ، کِتھ پٲٹھۍ اوسُم اکرام احترام کران۔ دپان امہِ پتہٕ لوگ جناب زینبن خطبہٕ پرُن۔ دپان اکھ آما اوس اتٮ۪تھ، اکھ آما۔ یہِ چھُ بیٚیِس ونان، "ژٕ ون تہٕ مےٚ، علی مرتضیٰ چھا زِندٕ گوٚمُت؟" دوٚپنس، "کیازِ؟" دوٚپنس، "مےٚ کیٛاہ بہٕ علی مرتضیٰ سٕنٛز آواز گژھان؟ مےٚ ہا چھِ علی مرتضیٰ سٕنٛز آواز گژھان۔" دوٚپنس، "نا، یہِ نہ چھُنہٕ علی مرتضیٰ، یہِ ہا چھےٚ تسٕنٛز کوٗر، یَس ناو چھُ زینبے کبریٰ۔ أمِس چھُ ناو زینبے کبریٰ۔" دوٚپُن، "خدایا، مےٚ کیازِ گوٚو گاش؟ بہٕ وٕچھان پننیو أچھو، یہِ چھا شیرِ خداے سٕنٛز کوٗر؟ یہِ چھا تِمے الفاظ بیان کران یِم باب اوسُس ممبرس پٮ۪ٹھ بیان کران؟" راوی چھُ دپان، "ژٕ کر شُکر خدایس کُن۔" دوٚپنس، "کیازِ؟" دوٚپُس، "مےٚ چھُ چشمن گاش نیومُت۔ ژٕ ہٮ۪کان نہٕ وٕچھِتھ زینب کتھ حالس منٛز چھِ۔ زینبس چھے نہٕ سرس پٮ۪ٹھ ژادر، زینبس چھے وۄلہٕ زنجیٖر آمژٕ کرنہٕ۔" دپان، أتھۍ منٛز اوٚنُکھ سرِ امام حسین، یہِ ترٛووُکھ زینبس برونٛہہ کنہِ۔ امام حسین چھُ اکہِ طرفہٕ ودان، زینبے کبریٰ چھِ بیٚیہِ طرفہٕ ودان۔ زینبے کبریٰ چھِ بیٚیہِ طرفہٕ ودان۔ صلی اللہ علیک یا ابا۔ زنٛگ بننایہِ ژےٚ پٮ۪ٹھ۔ کیٛاہ فریاد چھُ جناب زینب کبریٰ؟ دوٚپنَس، بایو، مےٚ چھُم نہٕ پنُن۔ میانہِ بایو، مےٚ چھُم نہٕ پنُن۔ کیٛاہ صدا دِژنَس؟ بایو، کورِ مانہِ وَدَے بایو۔ امامت دِژٕکھ جناب زینب کبریٰ۔ مےٚ دِژ معٲفی امام حسین عباس۔ دوٚپہَس، زٕ شوٗب ژٕ چھَکھ، زِٹھ کوٗر شاہہِ مردان۔ بانن ہُنٛد احترامے، ژےٚ شوٗبی بانن ہُنٛد اہتمام۔ آیا زینبا، تخت بوے صاحبس، شہرِ شامس، جناب زینب کبریٰ چھُ ناو شام اژُن۔ تخت بوے صاحبس، شہرِ شامس، بہٕ کِتھ پٲٹھۍ اژے شہرِ شام؟ بُرکرس منٛز بلواے آمے، بُرکرس منٛز بلواے آمے۔ پارٕ پارٕ جِگرس گٔے نوٗر اطہرس، پارٕ پارٕ جِگرس گٔے نوٗر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، آپ آج آخری مجلس اس سال کی محرم الحرام 2022 کی دیکھ رہے تھے آستانہ عالیہ میر شمس الدین عراقی علیہ الرحمہ سے۔ وأئمة المعصومين ومن ذريته وبنيه. اللهم نجنا من شر الشيطان. اللهم نجنا من شر السلطان. اللهم نجنا من شر الكفار. اللهم نجنا من شر المنافقين. پروردگارا، یہِ سون دۄہ تعزیت تھاو قبول۔ پروردگارا، یِم صدا واتناو بر قربت سید الشہداء۔ اسہِ سارنٕے کر امام حسین علیہ السلام سٕنٛدٮ۪ن تعزیہ دارن، ودن والٮ۪ن، زٲرٮ۪ن ہٕنٛدٮ۪ن ثوابن شریک۔ کل مریضن بخش شفا۔ یِم در نظر بیمار چھِ، گام شہر بیمار چھِ، ہسپتالن منٛز بیمار چھِ، یتھ علاقس منٛز بیمار چھِ، یتھ جمٲژ منٛز بیمار چھِ، بیمار دارو چھِ التماس دعا۔ خدایا، حسین زہرا سے شفیع وسیلہ نا تِمن سارنٕے بیمارن کر شفایہِ کاملہ عطا۔ در نظر بیمارن تہِ کر شفایہِ کاملہ عطا۔ مےٚ پاس سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ قرض دارن کر قرض ادا۔ بیت اللہ زیارت چھِ حق معصومین۔ جن لوگوں نے مشن کربلا پہ التماس دعا کہا تھا، ان لوگوں کے لیے ہم یہاں سے انشاءاللہ الرحمن تمام جو بھی ہمارے ناظرین ہیں، اللہ تعالیٰ ان کے سب حاجات روا فرمائے۔ تجارتس کر تہٕ برکت۔ بے روزگارن کر تہٕ روزگار عطا۔ یِمن نہٕ اولاد چھِ، تِمن کر اولاد صالح نصیب۔ یِمن اولاد عطا چھِ کٔرمٕتۍ، تِم رٔچھتکھ از ہر بلا۔ پروردگارا، یہِ جماعت رٔچھتن از ہر بلا۔ سالہِ آیندٕ کٮ۪ن دۄہن پٮ۪ٹھ واتناو تہٕ بصحیح سلامت۔ اسلامس دِ فتح تہٕ نصرت تہٕ کامیٲبی کر تہٕ عطا۔ یتھ جایہِ تہِ مسلمان مومن مصیبتن منٛز گرفتار، خدایا، جلدی کر تہٕ خلاص تہٕ آزاد۔ ظلم ظالم کر تن فنا۔ یا اللہ۔ حاکم عادل کر تن عطا۔ اسہِ سارنٕے کر بقیت اللہ امام زمان علیہ السلام سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز نصیب۔ پروردگارا، بحق زہرائے مرضیہ سرا، اسہِ سارنٕے کر اہل بیت ہٕنٛزن مجالسن منٛز گژھنُک، تتہِ سیرت اہل بیت، قرآنٕکۍ احکام زاننُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر اسہِ عطا۔ پروردگارا، یِمن شبن منٛز صلحن، شہداء، اولیاء خدا ہٕنٛدٮ۪ن نامۂ اعمالن نصیب کوٚر۔ خدایا، حسین زہرا سے شفیع وسیلہ تمہِ منٛز أسۍ زِ بزرگ ترین حصہٕ کٔرۍ زِ سانٮ۪ن نامۂ اعمالن منٛز نصیب۔ پروردگارا، تمہِ منٛز کر بزرگ ترین حصہٕ سانٮ۪ن نامۂ اعمالن منٛز نصیب۔ پروردگارا، اسہِ کٔرۍ زِ حسین زہرا سٕنٛز شفاعت تہٕ زیارت نصیب۔ پروردگارا، حسین زہرا سے شفیع وسیلہ نا یِمو التماس دعا چھِ زن مردو، صغیرو، لۄکٹیو، کبیرو، بڑیو، استادو، طٲلب علمو، دوستو، احبابو، رشتہٕ دارو، بحق بازوی ابوالفضل العباس علیہ السلام سے شفیع وسیلہ نا۔ خدایا، پرٛٮ۪تھ کٲنٛسہِ مومن مرد، مومن زنانن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان۔ زارن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان۔ ملتمسینن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان۔ صاحبان نظرن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان۔ نام بنام حاجت کر تکھ روا۔ پروردگارا، یِم نذر نیاز کران چھِ یا کٔرمٕتۍ چھِ، یا کران روزن یا کران چھِ، خدایا، تِمن سارنٕے ہٕنٛدۍ نذر نیاز کٔرۍ زِ قبول۔ أزکہِ شب والٮ۪ن ہٕنٛدۍ نذر نیاز تہِ کر تہٕ قبول۔ پروردگارا، قسم چھِ حسین زہرا سُنٛد، سانٮ۪ن گۄنہن کر تہٕ گُذران۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن سہو خطاہن تہِ کر تہٕ گُذران۔ یِمو یتھ بارگاہہِ لول بوٚر، یِنہٕ رٔنٛگۍ، بوزنہٕ رٔنٛگۍ، کتھِ رٔنٛگۍ، خدایا، تِہنٛدٮ۪ن امواتن کر تہٕ مغفرت رحمت۔ حاضرن ہٕنٛدٮ۪ن امواتن تہِ کر تہٕ مغفرت رحمت۔ پروردگارا، یِم گُزریمٕتۍ ذٲکِر زوار، عٲلِم فٲضِل، سید سادات، مومن مومنات، یِمن جمعہن، جمٲژن، مجالس اہل بیت، محافل اہل بیتن منٛز حٲضِر ٲسی سپدان، از ذکورین، از سامعین قارئین، خدایا، تِم نیٖتن پننِس جوار رحمت، تِم سٲری کر تہٕ غریق بحر رحمت۔ حاضرن ہٕنٛدۍ اموات تہِ کر تہٕ غریق بحر رحمت۔ شہید بزرگوار تہِ کر تہٕ غریق بحر رحمت۔ اہل بیت علیہ الصلوۃ والسلام کر تہٕ مشہور۔ پروردگارا، سون امام کر تہٕ سانہِ اہل ظہور۔ أمۍ سٕنٛدِ دیدار سۭتۍ کر سانہِ چشمہٕ پر نور۔ برائے جد سادات مومنین مومنات، و اموات حاضرین و اموات صاحب نظران، تازٕ مرحوٗمین، بیمن، علماءن، طٲلب علمن، اساتیٖذن، مصنفن، ذٲکرن، پژھ خانن، مومنین مومناتن ہُنٛد حق سانٮ۪ن گردن، تِم سٲری گٔے ییٚمہِ دُنیا۔ خدایا، تِم سارنٕے ہٕنٛدٮ۪ن ارواحن ہٕنٛدۍ ناو، یِمن مرحوٗمن ہٕنٛدۍ ناو، یِمو یتھ لول بوٚر یِمن مجالسن، لول بٔرِتھ شہیٖد حضرات سٕنٛدِ ناوٕ ثواب۔ الفاتحہ۔ الحمد لله الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط انسان کو تو بیدار ہو لینے دو، ہر قوم پکارے گا ہے ہمارے حسین۔ کربلا کی معرکہ آرائی میں دو ہی باتیں ہیں، یزید تھا، حسین ہے۔ والسلام۔ اکھ صٲبَس کرنٲوِو زیارت ییٚتی پیٖرِو۔ ناظرین، آخر میں آپ پھر سے بتانا چاہیں گے، آج یہاں پہ محرم الحرام 2022 کی جو آخری مجلس تھی، انشاءاللہ الرحمن اگلے سال بھی ہم لائیو ٹرانسمیشن کریں گے اور آنے والے دنوں میں جو بھی کوئی اسلامی ایونٹ ہوگا، اس کی ہم آپ تک لائیو ٹرانسمیشن ضرور پہنچائیں گے۔ اگر آپ کوئی نیوز اپڈیٹ دیکھنا چاہتے ہیں تو ہمارے نیوز چینل پہ آپ جوائن کر سکتے ہیں، KR Kashmir پہ، جہاں پہ ہم آپ کو دنیا بھر کی نیوز دکھائیں گے آنے والے دنوں میں۔ تو انشاءاللہ الرحمن، اب مجھے اجازت دیجیے یونس احمد میر کو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام عليك يا أبا عبد الله، السلام عليك يا ابن رسول الله صلى الله عليه وآله وسلم، السلام عليكم ورحمة الله وبركاته. السلام على آدم صفوة الله، السلام على نوح نبي الله، السلام على إبراهيم خليل الله، السلام على موسى كليم الله، السلام على عيسى روح الله، السلام عليك يا رسول الله صلى الله عليه وآله وسلم. السلام عليك يا خير خلق الله، السلام عليك يا صفي الله، السلام عليك يا أمين الله، السلام عليك يا حبيب الله، السلام عليك يا محمد بن عبد الله خاتم النبيين صلى الله عليه وآله وسلم. السلام عليك يا أمير المؤمنين علي بن أبي طالب رسول رب العالمين. السلام عليك يا فاطمة الزهراء سيدة نساء العالمين. السلام عليكم يا سبطي نبي الرحمة وسيدي شباب أهل الجنة. السلام عليك يا مولاي يا علي بن الحسين زين العابدين وقرة عين الناظرين. السلام عليك يا مولاي يا محمد بن علي باقر العلم الأولين والآخرين. السلام عليك يا مولاي يا جعفر بن محمد الصادق البر الأمين. السلام عليك يا مولاي يا باب الحوائج موسى بن جعفر الطاهر الطهر. السلام عليك يا غريب الغرباء، يا معين الضعفاء والفقراء، يا مغيث الشيعة والزوار في يوم الجزاء. السلام عليك يا شمس الشموس، يا أنيس النفوس، أيها المدفون بأرض طوس. السلام عليك يا مولاي يا أبا الحسن علي بن موسى الرضا ورحمة الله وبركاته. السلام عليك يا مولاي يا محمد بن علي ورحمة الله وبركاته. السلام عليك يا مولاي يا علي بن محمد ورحمة الله وبركاته. السلام عليك يا مولاي يا حسن بن علي ورحمة الله وبركاته. السلام عليك يا مولاي يا صاحب العصر والزمان، الأمان، الأمان، الأمان. السلام عليك يا شريك القرآن، السلام عليك يا خليفة الرحمن، السلام عليك يا إمام الإنس والجان. السلام عليك يا إمام زماننا هذا، عجل الله تعالى فرجك وسهل الله تعالى مخرجك وظهورك. السلام عليكم ورحمة الله وبركاته. برای سلامتی اسلامی جمہوریہ ایران و سلامتی آیت اللہ رہبر سید علی خامنائی و آیت اللہ سیستانی و سید حسن نصراللہ و تمام مومنین و مومنات، بر شان محمد و آل محمد بلند صلوات.